السلام عليكم ورحمة الله وبركاته. الحمد لله وحده، والصلاة والسلام على من لا نبي بعده، أما بعد. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. میرا عنوان ازواج رسول ہے۔ ازواج رسول سیدنا محمد صلی اللہ علیہ وسلم کی 11 ازواج مطہرات ہیں اور وہ ہماری مائیں ہیں اور وہ سیدنا رسول کی پاک باز بیویاں ہیں اور ہم ان کی عزت کرتے ہیں۔ ان کے نام یوں ہے: ام المؤمنین سیدہ خدیجہ بنت خویلد رضی اللہ عنہا، ام المؤمنین سیدہ سودہ بنت زمعہ رضی اللہ عنہا، ام المؤمنین سیدہ عائشہ بنت ابی بکر رضی اللہ عنہا، ام المؤمنین سیدہ حفصہ بنت عمر رضی اللہ عنہا، ام المؤمنین سیدہ زینب بنت خزیمہ رضی اللہ عنہا، ام المؤمنین سیدہ ام سلمہ بنت ابی امیہ رضی اللہ عنہا، ام المؤمنین سیدہ زینب بنت جحش رضی اللہ عنہا، ام المؤمنین سیدہ جویریہ بنت حارث رضی اللہ عنہا، ام المؤمنین سیدہ ام حبیبہ بنت ابی سفیان رضی اللہ عنہا، ام المؤمنین سیدہ صفیہ بنت حیی رضی اللہ عنہا، ام المؤمنین سیدہ میمونہ بنت حارث رضی اللہ عنہا۔ والسلام عليكم ورحمة الله وبركاته.